امے خٲطرٕ چھِ اسہِ تیار روزُن. آ گوٚو سُہ بوٚڑ دجال، مگر لۄکٕٹۍ لۄکٕٹۍ دجال یِنو مُسلمانن، یِم ہا نبوتُک اعلان کرنو، یِم ہا مکس خلاف، مدیٖنس خلاف، رسالتس خلاف، مسلمانو قرآنس خلاف، نبوتس خلاف پنٕنۍ تحریک چھِ چلاوان، پنٕنۍ تحریک چھِ چلاوان، چاہے خوارجیت کِس ناوس پٮ۪ٹھ، چاہے روافضیت کِس شکلہِ اندر، چاہے قٲدیان ہِنٛدٮ۪ن شکلن اندر مسلمانو. اور یِمن چھُ تِتھٕے کٔنۍ جواب دیُن یِتھ کٔنۍ سانیو اسلافو چھُ جواب دیُتمُت، ییٚمہِ ساتہٕ احمد قٲدیانی نبوتُک اعلان کوٚر، دوٚپُن سُہ کوٚت چھُ نبی، أمِس کذابس، أمِس اپزٲرِس دیُت تمہِ وقتہٕ ییٚمہِ جماعتٕکۍ ییٚمہِ دعوتٕکۍ ثبوٗتن جواب مسلمانو، یس ناو اوس شیخ علامہ ثناء اللہ امرتسری رحمت اللہ تعالیٰ علیہ، ییٚمِس ثناء اللہس اکھ لقب دیُت تاریخ اسلامن، ییٚمِس ثناء اللہس لقب چھُ دیُتمُت تاریخن، فاتح قادیان، أمۍ قادیان کوٚر فتح اسلام آبادس اندر، ڈوٗرُک اوس روزن وول، مگر پتہٕ ییٚلہِ کینٛہہ وجہ پیوٚو تٔمِس پیوٚو ژَلُن، ییٚمہِ ساتہٕ پنجابس اندر أمۍ مُلحِدن، أمۍ مرتدن احمد قٲدیٲنۍ افضل نبوتُک اعلان کوٚر، کُنے زٔنۍ گوٚو یورٕ کھڑا حضرت علامہ ثناء اللہ امرتسری رحمت اللہ تعالیٰ علیہ. ژےٚ ما پرٛژھی کُنہِ ساتہٕ کانٛہہ ژےٚ کیٛاہ چھُتھ کوٚرمُت، مگر ژےٚ اگر پوٚرمُت آسہِ ہا پنٛنٮ۪ن اسلافن ہِنٛز تاریخ مسلمانو، چھُس سانیو سلفو کۄس محنت چھِ کٔرمٕژ، ترٛےٚ جمٲژ ہا آسہٕ اسلامس نۄقصان واتناوان، عیسٲے ٲسۍ نۄقصان واتناوان، مسلمانو آریا سماج ٲسۍ نۄقصان واتناوان، قٲدیان ٲسۍ نۄقصان واتناوان. امہِ ساتہٕ ییٚلہِ یِمو عیسایو کِتاب لیٚچھ ترقی اسلام، عدمہِ ضروٗرت قرآن، اتھ کِتابہِ دیُت پنٛنیو کِتابو سۭتۍ جواب ثناء اللہ امرتسری علیہ رحمان، ناو تھوٚو نہٕ جواب اتہِ نصارا، آریا سماج، مستشرقیٖن، اورینٹلسٹس، یِمو نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ شانس خلاف گُستٲخی کٔر، یِمو اِنٹلیکچُوَل وار کَریو، تتھ روحِ مُبارکس حملہٕ کَریو، یُس روحِ مُبارک تابان روشن رسول اکرمس صلی اللہ علیہ وسلم تتھ کِردارِ مُبارکس حملہٕ کوٚر، کِتاب لیٚچھُکھ، کِتاب لیٚچھُکھ رنگیٖلا رسول، مگر اتھ کِتابہِ دیُت علمہٕ سۭتۍ جواب ثناء اللہ امرتسری علیہ رحمان، ناو تھوٚوُن کِتابہِ، ناو تھوٚوُن کِتابہِ مُقدس رسول، بہ جواب رنگیٖلا رسول صلی اللہ علیہ وسلم. امہِ پتہٕ ٲسۍ یِم قٲدیٲنۍ قٲدیانٮ۪ن سۭتۍ اوس ڈِبیٹ کران، مُبالہ کران، مجبوٗر گوٚو احمد قٲدیٲنۍ کذاب پنٕنہِ کِتابہِ اندر لیکھنہٕ خٲطرٕ، یتھ کِتابہِ ناو چھُ دَ فاینل ؤرڈِکٹ آف ثناء اللہ، اتھ منٛز تھوٚوُن نوٹ کٔرِتھ، دوٚپُن أہنٛد أمۍ ثناء اللہن ہسا کٔر مےٚ ریپوٹیشن ڈاوُن، وۄنۍ ہسا پوشہٕ نہٕ بہٕ أمِس کینٛہہ، اعتراف کوٚرُن مسلمانو، لیکھُن اتھ کِتابہِ اندر، دوٚپُن اسہِ دۄیو منٛز چھُ سُے حقس پٮ۪ٹھ، اسہِ دۄیو منٛز چھُ سُے غلط، اسہِ دۄیو منٛز چھُ سُے ابزور یُس گۄڈٕ مَرِ یتھ دُنیاہس منٛز. مسلمانو تاریخ کانٛہہ مُطالعہ کیجیے، یِمو دۄیو منٛز یُس گۄڈنیُک نفر ییٚمہِ دُنیا درٛاو سُہ اوس یِہوے قذاب، سُہ اوس یِہوے مُلحِد، سُہ اوس یِہوے مرتد احمد قٲدیٲنۍ. اور امہِ پتہٕ مسلمانو اکھ بٔڑ اکھ تاریخ اکھ، پتہٕ ثناء اللہس، پتہٕ آیہِ تٕہٕنٛز تہِ مساجِد زالنہٕ، تٕہٕنٛز لایبریری زالنہٕ، پتہٕ آو تس نیٚچوٗ شہیٖد کرنہٕ، اور امہِ پتہٕ ووت پتہٕ ثناء اللہ امرتسری علیہ رحمان.